اَتھ آبَس منٛز چھِ شفاعت۔ ریٚچھ نامہٕ موٗجوٗب پیٚیَس 800 ؤری۔ بِلکُل۔ اَکھ بنٛد چھُ جناب شیخ نور نورانی کہِ خۄدایَن چھِ اولیاء اللہ بنٲومٕتۍ پننہِ نوٗرٕ پٮ۪ٹھ۔ بِلکُل۔ اَدٕ کیٛاہ۔ السلام علیکم دوستو، خوش آمدید چھُو تُہۍ یَتھ بیٚیہِ أکِس نٔیِس ویٖڈیوَس سۭتۍ۔ تہٕ بہٕ چھُس تُہُنٛد میزبان ساحل احمد بٹ۔ تو وٕنکیٚس چھِ أسۍ موٗجوٗد کُلگام ڈسٹرکٹ کِس کھیٖجوگی پورہ علاقَس منٛز، تہٕ ییٚتہِ زَن زیارت چھِ جناب شیخ نور الدین ولی رحمتہ اللہ علیہ سٕنٛز، تہٕ واریاہ تبرُکات تہِ چھِ ییٚتہِ موٗجوٗد۔ تہٕ یِم اَسہِ سۭتۍ چھِ یِم بُزرگ، یِم ییٚتِکۍ نگران تہِ روزَن وٲلۍ تہِ ییٚتکی۔ تہٕ أسۍ چھِ وٕنکیٚس یَتھ، یُس ییٚتہِ اَکھ اَہَم تبرُکات چھُ، ناگ چھُ ییٚتٮ۪ن، تہٕ أتھۍ سلسلس منٛز کَرو أسۍ مہمانَن سۭتۍ کَتھ تہٕ وٕچھو یِہُنٛد وَنُن کیٛاہ چھُ تہٕ بیٚیہِ ییٚمِکۍ کیٛاہ تعریٖف۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ ؤنۍتو حظ، ناو کیٛاہ چھُو تۄہہِ؟ محمد یوسف ملک۔ اَمی ناگ بنٛد چھُ جناب شیخ نور نورانی، بیٚیہِ ہُہ بُمہٕ سادو، یہِ نا ہُہ بابا بام دیٖن۔ بِلکُل۔ پوشہِ ذٔریعہٕ کھٔتمٕتۍ۔ اَتھ ناگَس چھِ تِم صفت کہِ ہے، کۄس بٮ۪مٲرۍ آسہِ اِنسانَس، اگر اعتقادٕ سان یِیہِ، کُنہِ چھَنہٕ اِنشاء اللہ روزان سۄ کینٛہہ۔ اَمِچ ترٛیش چھِ سۄ ہٲضمہ، ییٚمہِ سۭتۍ نہ کانٛہہ چیٖز تہِ چھُ ہضم گژھِ۔ ظُلُم چھُنہٕ یہِ کُنہِ قٕسمُک۔ وۄنۍ چھِ کینٛہہ تبرُکات، تِم چھِ أڑۍ سُدٕر ماجہِ ہِنٛدۍ، أڑۍ چھِ أمیٖر کبیٖرَن ہِنٛدۍ، أڑۍ چھِ سِمنانی صٲبَن ہِنٛدۍ، گوٚو اَکھ چھُ لالہ عرفان۔ بیٚیہِ کیٛاہ چھُ وَنان، اَتہِ پٮ۪ٹھ ؤنِو بہٕ وَنہٕ۔ بِلکُل۔ تو مطلب کۭتیٛاہ طرفاتو پٮ۪ٹھ چھِ یور لُکھ واتان؟ تُہۍ ؤنِو سوپور، بارہمولہ، بِلکُل۔ اوٗڑی پٮ۪ٹھ یورٕ جوٚم تام پہاڑ۔ دُنیا چھُ آسان ییٚتہِ آتھوارِ دۄہ۔ اچھا، یَتھ کوٗتاہ ٹایم گوٚو یَتھ ناگَس تہٕ ییٚلہِ یہِ زاننہٕ آو کہِ آبَس منٛز چھِ شفاعت؟ ریٚچھ نامہٕ موٗجوٗب پیٚیَس 800 ؤری۔ بِلکُل۔ چھُ ریٚچھ نامہٕ غلام نبی گوہر ژرارِ شریٖفُک لیوٗکھمُت۔ بِلکُل۔ یُس اَسہِ دوٚم، تَمہِ موٗجوٗب گٔیَس 800 ؤری۔ بِلکُل۔ اَدٕ کیٛاہ۔ اَمہِ علاوٕ کیٛاہ چھُ نَیَن لُکَن خٲطرٕ، کیٛاہ چھُو تۄہہِ یہِ ناگ مدِ نظر تھٲوِتھ کانٛہہ میسیج دِنۍ، کانٛہہ کَتھ یَژھ وَنٕنۍ؟ أسۍ چھِکھ وَنان یی، بوٗزِو، أسۍ چھِکھ وَنان یی، خۄداے سٕنٛدۍ ٹٲٹھۍ، یِم چھِ اولیاء اللہ۔ بِلکُل۔ اگر تِہنٛدِس دربارس منٛز گژھو، کُنہِ قٕسمہٕ گژھِ یی نہٕ اَسہِ زوال۔ بِلکُل۔ تُہۍ یِیِو لۄکٕٹۍ بٔڑۍ پننٮ۪ن پننٮ۪ن زیارتن پٮ۪ٹھ۔ بے شک۔ خاص کر اَتھ چھُ ذِمہٕ دار کٔشیٖرِ۔ شیخ العالم چھُ، أمِس کیٛاہ چھُ پیوٚمُت ناو؟ بِلکُل۔ شیخ العالم، یعنی دُنیہُک ذِمہٕ دار۔ بِلکُل۔ اگر سٲری یِم ہا سَمہاو أمِس، کَرہاو زارٕ پار، ییٖتِس مُصیٖبتس منٛز پھساونَس کینٛہہ۔ بے شک۔ سمجھو یا؟ بے شک۔ مگر سٲری لۄکٕٹۍ بٔڑۍ کٔرِو پننہِ پننہِ جایہِ یہِ خیال کہِ خۄدایَن چھِ اولیاء اللہ بنٲومٕتۍ پننہِ نوٗرٕ پٮ۪ٹھ۔ بِلکُل۔ اَدٕ کیٛاہ۔ بِلکُل۔ اَمہِ علاوٕ، مطلب، یُس ییٚتہِ، مےٚ وُچھ ییٚتہِ پانہٕ تہِ، مطلب، تہٕ یِہُنٛد وَنُن تہِ، ییٚتہِ چھِ واریاہ طرفاتو پٮ۪ٹھ لُکھ واتان، تہٕ اَمہِ علاوٕ ییٚتیُک مینیجمنٹ یا ییٚتیُک، مطلب، یُس تعمیٖرات چھُ، تعمیٖر یُس چھُ، سُہ، مطلب، واریاہ اَصٕل۔ اَتھ منٛز کٔمۍ سُنٛد اَتھٕ چھُ یَتھ، یُس تعمیٖرُک؟ بوٗزِو، اَتھ منٛز چھُ اَتھ پَنُن پونٛسہٕ۔ بِلکُل۔ جماعت تہِ چھُس، أسۍ دَپو نہٕ نہ سا جماعت چھُس نہٕ، بِلکُل۔ بیٚیہِ چھِ لاگان أسۍ پَنٕنۍ اَتھٕ۔ بِلکُل۔ اَسہِ چھُنہٕ گورمنٹُک پَنُن اَتھ کینٛہہ۔ مطلب، ییٚتہِ چھا کانٛہہ یُس بوٚڑ دۄہ، مطلب، عُرسہِ مُبارک، سُہ کَتھ ڈیٹَس پٮ۪ٹھ چھُ مَناونہٕ یِوان؟ سُہ گوٚو نومبرَس منٛز۔ بِلکُل۔ ییٚمہِ دۄہ ژرارِ شریٖف چھِ اَکہِ رٮ۪تہٕ کَران، بِلکُل۔ أسۍ چھِ کَران تَمی دۄہ، ییٚمہِ دۄہ پَتہٕ پٮ۪ٹھ کَران آمٕتۍ چھِ۔ بِلکُل، آ۔ نومبرَس منٛز۔ بِلکُل حظ۔ اَدٕ کیٛاہ۔ تہٕ أسۍ چھِ تُہُنٛد شُکریہ، تۄہہِ دیُتوٕ اَسہِ یَتھ ویٖڈیوَس منٛز ٹایم، تہٕ باقٕے دِیِو أتھۍ سۭتۍ سۭتۍ اِجازت۔ مےٚ سۭتۍ چھُ میون کیمرہ مین منظوٗر احمد بٹ، بہٕ چھُس تُہُنٛد میزبان ساحل احمد بٹ، دِیِو اَسہِ اِجازت۔ السلام علیکم۔